السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. قال الله جل وعلا: الحمد لله رب العالمين. وقال النبي صلى الله عليه وسلم: الحمد لله تملأ الميزان. حکمتِ قرآن کِس سلسلس منٛز کرو أسۍ آز سورۃ الفاتحہ کِس دوٚیمِس آیتِ شریفس متعلق کتھ۔ گۄڈٕ امیُک مفہوم، امہِ پتہٕ اتھ متعلق کینٛہہ مسائل و فوائد۔ آیتِ کریمُک معنی چھُ الحمد للہ، سٲری تعریف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، رب العالمین، یُس زن جہانن ہُنٛد پالن وول چھُ۔ حمدٕ سۭتۍ چھُ مُراد آسان تعریف، یِم تعریف اللہ تعالیٰ سٕنٛدِ خٲطرٕ اکھ تٔمۍ سٕنٛدٮ۪ن نعمتن پٮ۪ٹھ بطورِ شُکر کرنہٕ یِوان چھِ، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن صفاتن تہٕ بیٚیہِ کمالاتن پٮ۪ٹھ بطورِ ثنا کرنہٕ یِوان چھِ۔ حمدُک چھُ قرآنِ کریمس اندر اللہ تعالیٰ بیان کران کہِ یِم چھِ زمیٖنن اندر تہِ شوٗبان اللہ تعالیٰ سٕے حمد، آسمانن اندر تہِ شوٗبان اللہ تعالیٰ سٕے حمد، بیٚیہِ دُنیاہس اندر تہِ شوٗبان اللہ تعالیٰ سٕے حمد، آخرتس اندر تہِ شوٗبان اللہ تعالیٰ سٕے حمد۔ بیٚیہِ چھُ اتھ آیتِ کریمس اندر الحمد بعد، یُس زن دوٚیِم لفظ، سُہ گوٚو اللہ، یُس زن اللہ تعالیٰ سٕنٛدِس الوٗہیتس پٮ۪ٹھ بطورِ خاص، یعنی الوٗہیت چھِ تٔمۍ سُنٛدُے شان، سُے چھُ عبادتس لایق واحد ذات۔ اَمہِ پتہٕ چھُ یِوان لفظ رب، یُس زن اللہ تعالیٰ سٕنٛدِس ربوبیتس پٮ۪ٹھ دلالت کران چھُ، یعنی سُے اللہ تعالیٰ چھُ واحد رب، واحد پالن وول۔ اَمہِ پتہٕ چھُ یِوان العالمینُک ذِکِر، یتھ اللہ تعالیٰ سورۃ الشعراء اندر وضاحت کران، فرمان العالمین سۭتۍ کیٛاہ چھُ مُراد آسان، وضاحت کتہِ نسن چھِ، قال رب السماوات والارض وما بینہما، کہِ رب العالمین گوٚو سُہ رب یُس آسمانن تہٕ زمیٖنُک بیٚیہِ کینٛژھا یِمن درمیان چھُ، تمیُک رب چھُ۔ اَمہِ پتہٕ قتادہ رحمۃ اللہ علیہ بیان کران رب العالمین، یہِ چھُ وضاحت فرمان عالمین سۭتۍ کیٛاہ چھُ مُراد، فرمان کل صنف عالم، پرٛٮ۪تھ کانٛہہ قٕسم چھُ یتھ زمیٖنس اندر یا یتھ کائناتس اندر اکھ عالم اکھ۔ اگر أسۍ اتھ آیتِ کریمس پٮ۪ٹھ نظر ترٛاوو، اتھ منٛز چھِ خبر دِنہٕ آمٕژ کہِ رۄبٕے چھُ یُس زن معبوٗدِ برحق تہِ چھُ، یُس عالمن ہُنٛد پالن وول تہِ چھُ، سُے چھُ تعریٖفن تہٕ حمدن لایق۔ یُس یہِ حمد پران چھُ اکھ انسان، یُس اوٚتام عرض کرنہٕ آو، یہِ چھُ نعمتس پٮ۪ٹھ بطورِ شُکُر، بیٚیہِ رۄب سٕنٛدٮ۪ن صفات و کمالاتن پٮ۪ٹھ بطورِ ثنا پرنہٕ یِوان۔ اتھ حمدس چھِ واریاہ فضیلت قرآن و سنتس اندر بیان کرنہٕ آمٕژ۔ اگر مختصر کینٛہہ نکات عرض کرو، یِمن اندر چھُ کہِ حمد چھُ اللہ تعالیٰ ہس ٹوٹھ، امیُک مطلب گوٚو یُس حمد کرِ سُہ چھُ اللہ تعالیٰ سُنٛد ٹوٹھ بنان۔ یہِ حمد چھُ تمہِ سورہ شریفُک حصہٕ یتھ السبع المثانی ونان چھِ، بلکہِ چھُ اتھ سورہ شریفس ناوٕے پیوٚمُت، یعنی سورۃ الفاتحہ، سورۃ الحمد۔ تہٕ اس لیے ییٚلہِ سبع المثانی یُک یہِ چھُ اکھ حصہٕ اکھ، امیُک مطلب گوٚو حمد گوٚژھ بار بار اکھ انسان پننِس پروردگارس سُنٛد کرُن۔ حمد چھُ اللہ تعالیٰ سٕنٛدِ مغفرتُک باعث، بیٚیہِ أکِس انسانس رزقُک تہٕ رحمتُک موٗجب بنان۔ حمد چھُ أکِس انسانس خٲطرٕ برکتٕکۍ دروازٕ کھولان۔ حمدس دیُت افضل دعا قرار رسول صلی اللہ علیہ وسلم، ییٚلہِ فرموو تِمو، افضل الدعاء الحمد للہ، یعنی ساروی کھۄتہٕ افضل دعا چھُ اللہ تعالیٰ سُنٛد حمد، تِکیازِ ییٚلہِ حمد انسان چھُ کران، یہِ چھُ بوٚڑ شُکُر گُزار بنان۔ ییٚلہِ شُکُر گُزار بنیو، رۄب فرموو، لئن شکرتم لأزیدنکم، اگر تُہۍ شُکُر گُزار بٔنِو، بہٕ کرو تۄہہِ برکت۔ حمد چھُ أکِس انسان سٕنٛدۍ، أکِس مُسلمان سٕنٛدۍ گۄناہ مٹاوان۔ حمد چھُ رسول اکرم صلی اللہ علیہ وسلمن تہِ ٹوٹھ۔ حمد چھُ اکھ بوٚڑ بارٕ صدقہٕ یِوان أکِس مُسلمانس شُمار کرنہٕ۔ حمد چھُ أکِس مُسلمانس خٲطرٕ نیکین ہُنٛد اکھ سرچشمہٕ بنان۔ حمد چھُنہٕ دُنیاہسٕے اندر أمِس انسانس فیوض و برکاتن ہُنٛد باعث، بلکہِ یہِ چھُ جنتس اندر أمۍ سٕنٛدِ خٲطرٕ باغن اندر کُلۍ لاگنہٕ یِوان، ییٖتیٛاہ یہِ انسان یتھ دُنیاہس اندر رۄب سٕنٛدۍ حمد کرِ۔ أسۍ چھِ وٕچھان معراج کِس موقعس پٮ۪ٹھ کٔر ابراہیم علیہ الصلوۃ والسلام یتھ اُمتس وصیت بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ تُہۍ کٔرِو پننِس اُمتس حُکم، تِم آسن زیادٕ کھۄتہٕ زیادٕ حمد اللہ تعالیٰ سٕنٛدِ کران۔ یوٗتاہ حمد اکھ انسان اللہ تعالیٰ سُنٛد کرِ، تیوٗتاہ چھُ اللہ تعالیٰ تٔمِس بندٕ سُنٛد ذِکرِ خیر کران۔ حمدٕ سۭتۍ چھِ أکِس اِنسان سٕنٛدۍ یِم زَن اجر و ثواب چھِ، تَتھ اندر چھُ ہُرٮ۪ر تہٕ اضافہٕ سپدان۔ حمد ییٚلہِ ہیٚچھنٲے نبی صلی اللہ علیہ وسلم، فرمووُکھ، وَنان ٲسۍزیو، "الحمد للہ عدد ما خلق"، یعنی حمد اللہ تعالیٰ سٕنٛدۍ تیٖتیٛاہ، ییٖتیٛاہ تٔمۍ پٲدٕ کٔرۍ، یعنی مخلوقاتن ہٕنٛدِ عدد اعتبار۔ حمدس متعلق فرمووُکھ، "تملأ ما بین السماوات والارض"۔ حمد چھُ یوٗتاہ ثوابہٕ وول أمِس مومِنس خٲطرٕ، یہِ چھُ آسمانن تہٕ زٔمیٖنن أمۍ سٕنٛدِ خٲطرٕ بَران۔ یعنی ییٚلہِ یہِ یژھِ تہٕ پژھِ سان رۄب سٕنٛدۍ حمد کرِ، أمِس چھُ یوٗتاہ اجر و ثواب میلان، ییٚمہِ سۭتۍ آسمان و زٔمیٖن بَرنہٕ یِن۔ تہٕ آخرتس متعلق فرمووُکھ، "الحمد للہ تملأ المیزان"، یعنی میزانس اندر بوٚرُت، نیکین اندر برتر کرن وول میلہِ أمِس مسلمانس آخرتس اندر یِہوٚے حمد۔ یعنی یوٗتاہ أمۍ حمد کوٚرمُت آسہِ، تیوٗتاہ آسہِ اتھ أمۍ سٕنٛدِس نامۂ اعمالس اندر، أمۍ سٕنٛزن نیکین اندر زیادٕ وزن تہٕ زیادٕ وۄبٮ۪ر۔ تہٕ امیُک مطلبٕے چھُ، یہِ گژھِ اتھ سۭتۍ کامیاب۔ قرآنِ کریٖمس اندر یُس زن حمدس متعلق بے شمار جاین ذکر کرنہٕ آمُت چھُ، کُنہِ جایہِ چھِ یہِ خبر دِنہٕ آمٕژ کہِ اللہ تعالیٰ چھُ یہِ حمدس لایق، کُنہِ جایہِ چھُ حُکم دِنہٕ آمُت کہِ تُہۍ ؤنِو اللہ تعالیٰ سٕنٛدِ یہِ حمد روٗزِو بیان کران۔ کُنہِ ساتہٕ چھُ یِم زن مختلف نعمت والیو رب سٕنٛدۍ حمد کٔرۍ، تِمن حمد کرن والٮ۪ن چھِ تعریف کرنہٕ آمٕتۍ۔ خلاصہ کلام چھُ یتھ آیتِ کریمس اندر کہِ یہِ آیت چھِ اللہ تعالیٰ سُنٛد الوہیت، مطلب تسٕے سۭتۍ خاص آسنُک اَسہِ، مطلب، درس دِوان۔ یہِ آیت چھِ، یعنی سُے چھُ معبوٗدِ برحق، تٔمۍ سٕنٛزٕے گٔژھ عبادت گژھٕنۍ۔ یہِ آیت چھِ اَسہِ سمجھاوان کہِ اللہ تعالیٰ ہٕے چھُ پالن وول، اکھ واحد رب۔ یہِ آیت چھِ اَسہِ سمجھاوان کہِ اللہ تعالیٰ چھُ ہر قٕسمہٕ کٮ۪ن حمدن، تعریفن لایق۔ یہِ آیت چھِ اَسہِ سمجھاوان کہِ حمد چھُ واریاہو طریٖقو کرنہٕ یِوان، نہ کہِ اَکی طریٖقہٕ۔ یہِ آیت چھِ اَسہِ سمجھاوان کہِ کثرت سان گوٚژھ اکھ اِنسان اللہ تعالیٰ سُنٛد حمد کرُن۔ یہِ آیت چھِ اَسہِ یہِ تہِ سمجھاوان کہِ یُس یہِ خبر یَتھ اندر دِنہٕ آیہِ، اَتھ اندر چھُ سانہِ خٲطرٕ، یعنی اللہ تعالیٰ چھُ حمدس لایق، اَتھ اندر چھُ سانہِ خٲطرٕ حُکم تہِ کہِ أسۍ گٔژھۍ رۄب سٕنٛدی حمد بیان کرٕنۍ۔ یہِ آیت چھِ اَسہِ یہِ تہِ سمجھاوان کہِ جہانن ہٕنٛز چھِ اکھ بے شمار تعداد۔ یہِ آیت چھِ اَسہِ یہِ تہِ سمجھاوان کہِ اکھ اِنسان گوٚژھ اللہ تعالیٰ سٕے پٮ۪ٹھ اُمید تھاوُن، تِکیازِ اللہ تعالیٰ ہٕے چھُ جہانن ہُنٛد پالن وول۔ ییٚلہِ سُہ تمام جہانن ہُنٛد پالن وول چھُ، تیٚلہِ چھِ تٔمۍ سٕنٛزٕے أکِس اِنسانس اُمید تھاوٕنۍ۔ یہِ آیت چھِ اَسہِ یہِ تہِ سمجھاوان کہِ یہِ کینٛژھا اللہ تعالیٰ ہس علاوٕ چھُ، تہِ چھُ اللہ تعالیٰ سٕنٛزٕے پیدٲیش، بیٚیہِ تٔمۍ سٕنٛزٕے ملکیت، بیٚیہِ تٔمۍ سٕنٛدسٕے، مطلب، تربیتس پٮ۪ٹھ پلان۔ اس لیے چھِ اَسہِ پٮ۪ٹھ لازم گژھان، أسۍ آسو ہمیشہِ رۄب سٕنٛدۍ حمد بیان کران، أسۍ آسو نماز پران، یۄس زن بوٚڑ بارٕ حمد چھُ رۄب سُنٛد، أسۍ آسو سورۃ الفاتحہ کثرت سان تلاوت کران، یۄس سورۃ الحمد وننہٕ آو۔ أسۍ آسو سبحان اللہ و بحمدہ ذکر پران، أسۍ آسو سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ذکر پران، أسۍ آسو اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بہ بکرۃ واصیلا ذکر پران۔ یِمن سارنٕے اندر چھُ حمدُک، مطلب، لفظ آمُت۔ بیٚیہِ آسو أسۍ تِم سٲری اذکار پران، یِمن منٛز اللہ تعالیٰ سٕنٛدۍ حمد چھِ۔ قرآنِ کریٖمٕچ تلاوت کرنہٕ سۭتۍ تہِ چھِ أسۍ رۄب سٕنٛدۍ تعریٖف کرنہٕ کہِ باعث حمد کرن والٮ۪ن اندر شُمار گژھان۔ بیٚیہِ ییٚلہِ تہِ کانٛہہ نعمت اَسہِ میلان آسہِ، أسۍ آسو تَتھ پٮ۪ٹھ ضروٗر رۄب سٕنٛدۍ حمد کران۔ وۄنۍ اگر کُنہِ ساتہٕ کانٛہہ تیُتھ مسلہٕ یی برونٛٹھ کُن، یُس بظاہر دُنیاہَس اندر سانہِ خٲطرٕ تکلیٖف آسہِ، تَتھ پٮ۪ٹھ تہِ آسو وَنان، "الحمد للہ علی کل حال"، کہِ پرٛٮ۪تھ کُنہِ حالتس اندر شوٗبن حمد اللہ تعالیٰ سٕنٛدی خٲطرٕ۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ ہمیشہِ تٔمۍ سٕنٛدی حمد کرنُک توفیٖق، بیٚیہِ کٔرِن سٲنۍ حمد پرٕنۍ قبوٗل، بیٚیہِ کٔرِن اَسہِ تٔمۍ سٕنٛدی حمد کرن والٮ۪ن اندر شُمار۔ وآخر دعوانا الحمد للہ رب العالمین۔